یِتھَے پٲٹھۍ وٕچھان اکھ اِنسان بعضے کٲنٛسہِ، مطلب، تُہۍ وٕچھتو وٕنکیٚس ییٚمہِ ساتہٕ أسۍ کڑان لِسٹ، دُنیاہَس منٛز کُس حظ چھُ ساروی کھۄتہٕ بوٚڑ أمیٖر، مالدار؟ اَسہِ چھَنہٕ لِسٹ نیران۔ پَتہٕ نیران فلٲنۍ اِنسان، أمِس حظ چھُ، بعض لوٗکھ چھِ پَتہٕ اَتھ پٮ۪ٹھ کران تبصرٕ۔ مےٚ اوس اوترٕ وٕچھ مےٚ اکھ لِسٹ اکھ بنوومُت أکۍ، دُنیہٕکۍ ساروی کھۄتہٕ مالدار اِنسان۔ تٔمۍ اوس تَتھ لیوٗکھمُت، وٕچھِو وۄنۍ، تٔمۍ اوس لیوٗکھمُت تَتھ گۄڈٕنٮ۪تھ، سُہ مُسلمان ییٚمۍ صُبحٕچہِ سُنت زٕ رکٲژ پَرِ، حالانکہِ سُہ چھُنہٕ فرض کینٛہہ۔ صُبحٕچ یِم سُنت زٕ رکٲژ چھِ، یِم ما چھِ فرض؟ اَتھ چھُنہٕ کٕہٕنۍ تہِ شک کہِ یِم سُنت زٕ رکٲژ چھِ تیوٗتاہ تاکیٖدی سُنت کہِ رسول اکرم صلی اللہ علیہ وسلم ٲسۍ نہٕ سفرس منٛز تہِ یِم زٕ رکٲژ ترٛاوان، سفرس منٛز تہِ۔ حالانکہِ سفرس منٛز ٲسۍ نہٕ تِم نفل پرٲنی، سُنت پرٲنی، مگر یِم زٕ رکٲژ ٲسۍ ضروٗری پران۔ اس لیے انتہٲیی اہمیتُک حامل۔ اچھا، امہِ پتہٕ کیٛاہ اوس أمۍ اوس لیوٗکھمُت، یُس زن وۄنۍ دُنیاہس منٛز وٕنکیٚس ساروی کھۄتہٕ نمبر 1 چھُ، مےٚ چھَنہٕ پتہ، أمۍ ٲسۍ یِم ترٛےٚ لیکھمٕتۍ۔ گۄڈٕنیُک اوسُن لیوٗکھمُت ہُہ مُسلمان یُس یہِ صُبحٕچ سُنت زٕ رکٲژ چھُ پران۔ تِکیٛازِ حدیث مبارکس اندر چھُ فرمو رسول اکرم صلی اللہ علیہ وسلم، اَسہِ چھا پاس تِہنٛدِس؟ پاس چھا حظ کِنہٕ؟ فرمووُکھ کہِ خیر من الدنیا وما فیہا۔ چھَنہٕ سہل کتھ کینٛہہ۔ دُنیا کیٛاہ چھُ؟ بیٚیہِ یہِ کینٛژھا دُنیاہَس اندر چھُ، کانٛہہ دَپہِ وۄنۍ دُنیا گوٚو ژھٔرٕے زٔمیٖن، سۄن کڑو نٮ۪بر، آب کڑو نٮ۪بر، ہوا کڑو نٮ۪بر، نہ۔ فرماو دُنیا بیٚیہِ یہِ کینٛژھا دُنیاہَس اندر چھُ، اَمہِ کھۄتہٕ ہسا چھُ بہتر یِم فجرٕچ سُنت چہِ زٕ رکٲژ۔ فرضس کوٗتاہ آسہِ اجر و ثواب، پتہٕ پانٛژن فرضن کوٗتاہ آسہِ، پتہٕ یہِ سورُے دیٖن اَمہِ علاوٕ کوٗتاہ چھُ أمِس اِنسانس خٲطرٕ مُبارک، یہِ چھُ تَمہِ ساتہٕ اِنسانس فِکرِ تران۔ تہٕ اَوَے کِنۍ اوس أمۍ جوانن یہِ کوٚرمُت، أمۍ اوس دوٚپمُت، دُنیاہُک ساروی کھۄتہٕ بوٚڑ دولت، أسۍ دَپان، یَس ییٖتیٛاہ مِلیَن بِلیَنز چھِ، سُہ گوٚو پتہٕ۔ تِکیٛازِ رسول صلی اللہ علیہ وسلم فرموو، یہِ کینٛژھا دُنیا چھُ، اَسہِ چھُنا ایٖمان تِہنٛدِس فرماونس۔ ییٚلہِ تِہُنٛد فرماوُن صحیح چھُ، تِم چھِ فرماوان، وۄنۍ نِمون کانٛہہ شخص، أمِس نِش چھُ سورُے دُنیا۔ مثال، تیُتھ چھا حظ کانٛہہ نفر ووتمُت؟ مگر وۄنۍ مانو، أمِس نِش چھُ سورُے دُنیا، مگر ییٚمِس نِشن چھُ، أمۍ لَبہِ صُبحٕچہِ سُنت زٕ رکٲژ۔ فی الحال چھِ وۄنۍ صرف سُنتٕچ دۄن رکٲژن ہٕنٛز کَتھ۔ أمِس نِش چھِ سۄ دولت یَتھ رسول اکرم صلی اللہ علیہ وسلم فرموو، یہِ چھِ تمام دُنیا کھۄتہٕ بہتر۔ اَتہِ نَس چھِ تران فِکرِ اِنسانَس، یہِ صراط مستقیم کیٛاہ گوٚو۔ اَتھ پٮ۪ٹھ یِتھَے پٲٹھۍ چھُ اِنسان وٕچھان بعضے کانٛہہ دُنیاہَس آسان کانٛہہ راج تاج کران، مگر یَپٲرۍ کِنۍ کیٛاہ؟ یا نہٕ تٔمِس آسان رۄب سٕنٛز معرفت نصیٖب گٔمٕژ، نَتہٕ اگر آسان سُہ، تٔمۍ سُنٛد عقیٖدٕ نہٕ صحیح آسان، تٔمۍ سُنٛد ایٖمان نہٕ صحیح آسان، تَمہِ ساتہٕ چھِ اِنسانَس فِکرِ تران، یہِ کۭژاہ بٔڑ دولت چھِ، صراط مستقیمُک توفیٖق أمِس اِنسانَس میلُن۔ رۄب تھٲیِن اَسہِ تہِ ہمیشہِ تٔتھۍ پٮ۪ٹھ۔